وقال، قال النبي صلى الله عليه وسلم: الموت تحفة المؤمنين. وقال في شأن النبي صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پٔرِو درود شریف۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ محترم لوٗکو، واجب الاحترام، ذی عزت میانیو بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ حمد و ثنا، ییٚمۍ ربِ کائناتن اَسہِ نمازِ ظہر ادا دِژ کرنہٕ۔ اور تٔمِس پتہٕ ٲسِن کرور ہا درود سلام بر ذاتِ محفل کہِ طرفہٕ، بر ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ سٕنٛدِ موٗجوٗب کائناتٕکۍ خدایہِ بزم سجو، ییٚمہِ سٕنٛدِ موٗجوٗب یتھ نعت خوان تہِ لیکھان، نہ آسہِ آسمان، نہ آسہِ زمین، یی ہے نہٕ عالمس رسول کریم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سجایے نہٕ یتھ کائناتس، بس اکُے ریزن چھُ، تٔمۍ سوٗز یتھ کُن، اسہِ کُن، بذاتِ جناب محمد صلی اللہ علیہ وسلم۔ بہٕ کرٕ نہٕ تۄہہِ یہِ کوٗشِش کینٛہہ، بہٕ کرو تُہۍ بور، کیازِ تۄہہِ ووتوٕ سُلہِ پٮ۪ٹھ بوزان۔ اگر أسۍ توجہ تھاوو بس 10 منٹن، اللہ تعالیٰ کریو تۄہہِ رحمتس امیدوار۔ اللہ تعالیٰ چھُ قرآنس منٛز فرماوان، "من نطفة خلقه فقدره"، who created you from a single cell، انسانا ژٕ بنیکھ أکِس نطفس۔ اگر ژےٚ یہِ انسان نظر ترٛاوِ، بہٕ کتھ نطفس بنیاس؟ یا ایھا الانسان ما غرک بربک الکریم، اے انسانا، تیٚلہِ کٔمۍ ڈولنکھ أمِس پروردگار عالمین خدایس نِش؟ یہِ انسان بنیو أکِس نطفس۔ اگر یہِ انسان اتھ نطفس دی نظر، اگر اتھس لارِ تہٕ اتھ چھُ پٮ۪وان چھلُن، مگر یہِ انسانن مٔشرو یہِ پنُن مقام۔ رسول کائناتن فرمو، تۄہہِ چھُو سارنِین 2.5 گزن زٔمیٖنن تل وسُن، سارنِین قبرِ تل وسُن، مگر یور ییٖزیو نہٕ توبہٕ کرنہٕ بغٲر۔ یہِ قبر چھِ تٔمسٕے پَے، قبر کی پہلی رات چھِ کِتاب اکھ، تَتھ منٛز چھُ سیوٚد، ییٚلہِ اِنسان پَران چھُ، تٔمِس چھُنہٕ اوٚش رُکان۔ یہِ چھُ تَتھ منٛز سیوٚد ہٲیِتھ کہِ قبرِ ہٕنٛز گۄڈٕنِچ رات کۭژاہ سخت چھِ آسان میتَس خٲطرٕ۔ بہرحال میانیو بزرگو دوستو، اللہ تعالیٰ چھُ قرآنس منٛز فرمان، "کل نفس ذائقة الموت"، فی کٲنٛسہِ اِنسانَس چھُ موتُک مَزٕ، موتُک پیالہٕ۔ مگر فرشتو کٔر خوشی، دوٚپُکھ، "اَسہِ چھُنہٕ نفسٕے تہٕ موتَس چھُ نفس، اَسہِ چھُنہٕ نفسٕے تہٕ اَسہِ یی نہٕ موتٕے۔" ربن دوٚپنکھ، "کل من علیہا فان"، خوشی مہ کٔرِو، یَتھ چھُ سٲرسٕے فان گژھن وول۔ مگر اِنسانَس درٛایہِ بوے، اِنسانَس درٛایہِ موج، اِنسانَس درٛایہِ بیٚنہِ۔ أمِس اِنسانَس چھُ گۄڈٕ وٕچھُن کہِ ربِ کائناتن کیٛاہ فرمو پننِس اولادَس دِزِ۔ حُبِّ نبیکم گۄڈٕنِچ، نبی صٲبن فرمو ترٛےٚ چیٖز دِزِ پننٮ۪ن اولادن۔ گۄڈٕنیتھ دِزٮ۪س حُبِّ نبیکم، نبی صٲبن محبت۔ ٹاٹھۍ نبی۔ دوٚیِم کیٛاہ دوٚپُن؟ حُبِّ اہلِ بیت۔ Prophet Muhammad صلی اللہ علیہ وسلم says us, "Hussain is me and I am from Hussain." ییٚمۍ حسینس سۭتۍ محبت کوٚر، تٔمۍ کوٚر محبت جناب محمد۔ ٹاٹھۍ نبی۔ ترٛیٚیِم کیٛاہ چیٖز؟ دوٚپُن، ترٛیٚیِم چیٖز دِس قرأت القرآن، قرآنٕچ تعلیٖم کٔرزِ عام۔ مےٚ دیٖزیو معٲفی، ییٚتہِ ییٚلہِ بوے چھُ آسان نیٚبرٕ ڈگری کران، نیٚبرٕ فارِن باقٕے باقٕے ڈگری کران، ییٚلہِ أمِس اچانک فون چھُ یِوان، "ژےٚ ہسا گُزرے مول، ژےٚ ہسا گُزرے موج"، ییٚلہِ یور چھُ جنازس واتان، أمِس چھُنہٕ تگان جنازٕ تہِ پرُن۔ جنازٕ پرُن گٔیہِ دوٗر کی بات، أمِس چھُنہٕ تگان جنازس منٛز کھڑا تہِ روزُن کِہیٖنۍ۔ یُس اَسہِ قرآنٕچ تعلیٖم مٔشرٲو وٕنکیٚنَس سانٮ۪ن گَرَن اَندَر، یا تھوٚوُتھ ژےٚ قرآن سجاونہٕ خٲطرٕ، یا تھوٚوُتھ ژےٚ قرآنَس مُشکہٕ تُج زٲلِتھ برٛونٛہہ کَنہِ، یا تھوٚوُتھ ژےٚ قرآن ریلہِ پٮ۪ٹھ، مگر یہِ قرآنٕچ تعلیٖم کیٛاہ ٲس؟ سانٮ۪ن گَرَن اَندَر چھُ قرآن وٕنکیٚنَس وَدان۔ اَسہِ دیُت تٔمۍ سٕے عزت، ییٚمۍ فزکس پوٚر، اَسہِ دیُت تٔمۍ سٕے عزت، ییٚمۍ بیالجی پوٚر، اَسہِ وٕچھ تٔمِس فقیٖر نظرِ، ییٚمۍ قرآنِ مجیٖد حافظ کوٚر، ییٚمۍ دارالعلومس منٛز قرآن پوٚر، تٔمِس چھِ أسۍ فقیٖر نظرِ وٕچھان۔ توے چھِ وٕچھان اِن our valley, أسۍ چھِ ڈے باے ڈے، دۄہ کھۄتہٕ دۄہ بربادٕے گژھان۔ توے چھِ أسۍ اگر وٕچھو پننٮ۪ن گرن اندر، توے چھِ وٕچھان أسۍ مول ترٛاوان ماجہِ الگ، نیٚچوٗ ترٛاوان مٲلِس الگ۔ حضور اکرم صلی اللہ علیہ وسلم فرمو، these are the words of Prophet Muhammad صلی اللہ علیہ وسلم، ییٚمۍ ہسا مٲلِس ماجہِ زٕ حصہٕ کٔرۍ، ٹاٹھۍ نبی زٕ حصہٕ کِتھ کٔنۍ کرون؟ دوٚپ یِمو بٲے بارنیو، أکِس دوٚپ ژٕ رَٹ مول، بیٚیہِ بٲے دوٚپ بہٕ رَٹن موج، دوٚپُکھ زَن کٔرِو زٕ حصہٕ محمد رسول اللہ۔ دیٖن یُس دیٖن چھُ آسان، دیٖن چھُ سہل۔ یہِ بنوو ژےٚ تہٕ مےٚ مُشکِل۔ رسول رحمتن فرموو، یہِ موتُک پیالہٕ چھُ فی کٲنٛسہِ چیوٚن، مگر توبہٕ کرنہٕ ورٲے ییٖزیو نہٕ یور۔ یہِ توبہٕ کرنہٕ ورٲے ییٖزیو نہٕ یور۔ یہِ توبہٕ چھا مسجد منٛز کرٛیکھ کرٛیکھ دِنۍ تہٕ توبہٕ کوٚر؟ التوبہ ندامہ، ندامتس منٛز یہِ توبہٕ گژھی قبوٗل۔ اور توبس کٔری قبوٗل یتھ ذاتِ پاکہِ حضرت۔ بخاری شریف ایز ویل ایز مسلمس اندر تہِ چھُ نوٹ امام بخاری انان کہ رسول کائنات صلی اللہ علیہ وسلم چھُ فرماوان صحابن، بنی اسرائیلس منٛز اوس گریُک خاندار اکھ۔ أمۍ ووٚن پننِس عیالس، دوٚپنس، ییٚلہِ بہٕ مرو، مےٚ ترٲوزیو نہٕ قبرِ منٛز، مےٚ زٲلۍزیو ییٚتی، مٔرِتھ زٲلۍزیو۔ عیالو ووٚنُس، دوٚپُس، سانہِ مالہِ ییٚتہِ دفناوان چھِ، ییٚتہِ دفناوان چھِ، أسۍ کیٛازِ زالو ژٕ؟ دوٚپنکھ، ہو، مےٚ نہ چھُنہٕ توبہٕ کرنس زانٛہہ ٹایم آمُت، بس بہٕ نِمہٕ 5 منٹ۔ مےٚ چھُنہٕ توبہٕ کرنس ٹایم آمُت، مےٚ چھُنہٕ توبہٕ کرنس ٹایم آمُت کینٛہہ۔ بہرحال، رِوایتن اندر چھُ آمُت، ییٚلہِ یہِ درٛاو تہٕ ؤصیت کٔر برابر، یہِ زولُکھ۔ مگر أمۍ ووٚن پننٮ۪ن نیٚچوٮ۪ن، دوٚپنس، یُس یہِ سوٗر، یہِ ترٛٲوزیو دٔریاون تہٕ جنگلن منٛز۔ ییٚتہِ اگر کانٛہہ بوے ٹِپرس تل گژھِ، ییٚتہِ اگر کانٛہہ بوے ایکسیڈنٹس منٛز، تٔمِس روزِ نہٕ نِشانٕے۔ مگر قرآن چھُ بیان کران، یہِ گژھِ پگاہ کھڑا، أمِس کرِ بیٚیہِ زِندٕ ذاتِ پاکہِ حضرتِ۔ ہے، یہِ ہسا بُلوو خۄدایَن بیٚیہِ پگاہ روزِ محشرس منٛز۔ خۄدایَن ووٚن جنگلس، یہِ سوٗر دِ واپس۔ خۄدایَن ووٚن دٔریاوس، یہِ سوٗر دِ واپس۔ یہِ کوٚرُکھ کھڑا، ژےٚ کُس وجہ اوسُے یہِ؟ What reason behind that? کمہِ وجہ ووٚننَکھ ژےٚ عیالس، مےٚ زٲلۍزیو، مےٚ ترٛٲوزیو نہٕ قبرِ منٛز؟ اللہ اللہ، میانیو جوانو، میانیو بزرگو، دوستو، أمۍ کٔر عیالس وصیت۔ رسول رحمتن فرموو، أمۍ دوٚپ عیالس، مےٚ ترٛٲوزیو نہٕ قبرِ منٛز کینٛہہ، مےٚ زٲلۍزیو۔ ربن کوٚر یہِ بیٚیہِ کھڑا، دوٚپنس، مےٚ وَن تہٕ وجہ کیٛاہ چھُے؟ ژےٚ کیٛاہ اوس دوٚپمُت پننِس عیالس، مےٚ زٲلۍزیو؟ ربن دوٚپ، اورٕ دوٚپ أمۍ بندن خۄدایس، دوٚپنس، خۄدایا، مےٚ آو نہٕ توبہٕ کرنس زٕہٕنۍ تہِ موقعہٕ۔ بہٕ گوس یوٗتاہ ندامت۔ مےٚ دوٚپ، ربا، بہٕ کتہِ گژھٕ جنتس؟ مےٚ دوٚپ، بہٕ کیٛاہ رویاو جناب محمد رسول اللہ؟ مےٚ دوٚپ، توے پننِس اولادس، مےٚ زٲلۍزیو۔ ربن دوٚپ یِمن فرشتن، دوٚپنس، یہِ نِیِو دٲخلہِ جنت۔ ٹاٹھہِ خۄدایا، کیٛازِ؟ دوٚپُن، أمۍ سٕنٛدِس دِلس منٛز گٔے ندامت، أمۍ سُنٛد توبہٕ کوٚر قبوٗل ذاتِ پاکہِ حضرتِ۔ پٔکِو برونٛٹھ پہن۔ رسول رحمت درٛاو أکِس بیمارس خبرِ۔ خبر ہیٚژنس صحابی چھِ سۭتۍ۔ اَتہِ کوٚر تبسم محمد۔ ٹاٹھہِ نبی، یہِ قبرِ ہُنٛد مقام چھُ، تۄہہِ کیٛازِ ترٛووُ تبسم؟ ییٚتہِ نہٕ اَسُن چھُنہٕ کِہیٖنۍ، یہِ چھُ ٲخرتُک لمحات أمِس صحابیَس چلان۔ دوٚپنس، خبردار صحابیو، میانیو یارو، ییٚمۍ کوٚر أچھو سۭتۍ سُہ توبہٕ، أمِس کوٚر مغفرت ذاتِ پاکہِ حضرتِ۔ یہِ مرُن چھُ سارنٕے، یہِ موتُک پیالہٕ چھُ سارنٕے۔ آز درٛاو ییٚمہِ گرِ منٛز یہِ بوے، مگر یہِ کُس پیغام ہٮ۪تھ درٛاو؟ یُس ییٚمہِ دُنیا منٛز اکھ دۄہ چھُ برونٛٹھ نیران، یہِ چھُ سانہِ کھۄتہٕ اصل۔ أسۍ ییٚتہِ یُس دۄہ چھِ گُزاران، گُناہ وغٲر چھِنہٕ کِہیٖنۍ کران۔ بیان چھُ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت حبیب رضی اللہ تعالیٰ عنہ چھُ صحابیس ناو۔ رسول رحمتن فرموو یِمن، دوٚپنکھ، ہو، حبیب رضی اللہ تعالیٰ عنہ دربارِ جناب محمد، یہِ فیخرج، یہِ درٛاو واپس۔ صحابی کیٛازِ درٛاکھ واپس؟ مےٚ حض اوس نکاح کرُن ٹاٹھہِ نبی، مےٚ چھُنہٕ نکاح دِوان۔ دوٚپنس، گژھ گرِ وٕچھ تہٕ شیشترٕ وٲج ما نیری، تتھ پٔری محمد رسول اللہ چٲنۍ نکاح۔ یا بیٚیہِ نظر دِتھ، مےٚ نہ حض چھِنہٕ گرِ شیشترٕ وٲج تہِ یا رسول اللہ، سۄن سۄن نہٕ کینٛہہ، شیشترٕ۔ رسول رحمتن فرمونس صحابی، ول قرآن چھُ یا یاد، مہرا نکاح پٔری محمد، اینا فلان سورہ، اینا فلان سورہ، مےٚ چھِ یِم سورہ یاد۔ رسول رحمتن فرموو عثمان غنی رضی اللہ تعالیٰ عنہ، یہِ اوس امیر صحابی۔ دوٚپنس، ییٚمِس دِ کینٛہہ دینار تہٕ درہم، یہِ کرِ پننہِ خاندارٕچ تیٲری۔ فرموون أمۍ نی أمِس نِش دینار تہٕ درہم، یہِ گوٚو دُکاندارس، أمِس چھُ خاندر وٕنہِ۔ بلال حبشس آو آرڈر کرُن، بلال جنگ چھُ کرُن۔ یِمن مدیٖنہٕ کٮ۪ن یارن تہِ دَپُکھ جنگ خٲطرٕ گٔژھِو۔ مگر حضرت حبیب رضی اللہ تعالیٰ عنہ چھُ صحابی رسول، أمِس چھُ یپٲرۍ نکاح، اپٲرۍ چھُ جنگ خٲطرٕ بُلاوان محمد۔ نبی صٲبٕنۍ یار درٛاے جنگ خٲطرٕ، اپٲرۍ چھُ یار اکھ، أمِس چھُ خاندر۔ فرموو اپٲرۍ درٛاے گُرٮ۪ن ہٕنٛز پٹرٕچ آواز بوٗز أمۍ یارن۔ أمِس ووٚن أمۍ دُکاندارن، ژٕ چھُکھ نا صحابی رسول؟ اہن حض، بہٕ چھُس نبی صٲبُن یار۔ تِمے درٛاے جہادس وٕنکیٚنس، ژٕ چھُکھا خاندرٕ خٲطرٕ چیٖز نِوان؟ دوٚپنس، ژےٚ کِتھ کٔنۍ بوٗزُتھ ہپٲرۍ چھِ گُرۍ پکان؟ دوٚپنس، یہِ چیٖز رَٹ ژٕ واپس، مےٚ دِ یتھ تلوار۔ جنگس منٛز گژھِ شٲمِل حضرت حبیب رضی اللہ تعالیٰ۔ مگر نبی صٲبن فرموو گۄڈٕنیتھٕے بلال حبشیس، دوٚپنس، بلال، جنگ خٲطرٕ بُلاو، مگر یہِ نا بوزی حضرت حبیب، تٔمِس حض چھُ خاندر، از یہِ نا سُہ جنگس منٛز بُلاوان۔ فرموون ییٚلہِ جنگ گوٚو، جنگس منٛز چھِ لڑان لڑان یار، رسوٗلِ کائناتن فرموو، تُہۍ کٔرِو یِم شہیٖد گٔے، یِمن ہٕنٛز میتہٕ کٔرۍتو جمع۔ ہے، اتھ منٛز چھُنہٕ عام یارا کینٛہہ، اتھ منٛز چھُ حضرت حبیب تہِ شٲمِل۔ یہِ چھُ کٕمن شہیٖد؟ فرماو، ییٚلہِ روے حبیب رضی اللہ تعالیٰ عنہ وُچھ پانہٕ جناب محمد رسول اللہ، چشمانِ مبارکو کِنۍ ترٛٲو أچھ رسوٗلِ رحمتن۔ ٹاٹھۍ نبی، یے گوٚو شہیٖد تہٕ أچھ کیٛازِ ترٛٲوٕو؟ دوٚپُن، بلال، مےٚ وَنیٛامَے أمِس ما دِ خبر، أمِس اوسُے نکاح۔ ٹاٹھۍ نبی، مےٚ نَے أمِس خبرٕے دِژ نہٕ، یہِ چھُے پانے آمُت جنگس منٛز لڑنہِ۔ اے رسوٗلِ رحمتن فرموو، یارن، وۄنۍ کٔرِو تیاری، ییٚمِس نہٕ اوس نہٕ گرِ کٕہٕنۍ، وۄنۍ کٔرِو تیاری جنازٕچ، وۄنۍ کٔرِو تیاری کفنٕچ دفنٕچ۔ فرمووُن، جنازس منٛز چھُ پکان محمد۔ نبی صٲب چھُ جنازس منٛز آرام سان قدم تُلان۔ صحابیو ووٚنُس، ٹاٹھۍ نبی، یہِ نَے زٕہٕنۍ گوٚو نہٕ، تُہۍ کیٛازِ آرام سان قدم تُلان؟ فرمونس، یارو، یتھ منٛز ہا چھِ آمٕتۍ فرشتہٕ تہِ جنازس منٛز۔ میون قدم چھُ اَمے موٗجوٗب وارٕ وارٕ وۄتھان۔ بہٕ چھُس دپان، فرشتس گٔژھ نہٕ میٲنۍ زیٖر لگٕنۍ کینٛہہ۔ یہِ چھُ مقام عطا کران ذاتِ پاکہِ حضرتِ۔ فرماوان چھِ أمِس حضرت حبیب رضی اللہ تعالیٰ عنہس قبرِ منٛز ترٛاوُن۔ محمد رسول اللہ ووٚتھ پانہٕ قبرِ منٛز لحدس منٛز۔ ییٚلہِ حضرت حبیب رضی اللہ تعالیٰ عنہ قبرِ منٛز ترٛوو، فرماو رسول رحمت چھُ قبرِ وَنان، قبر، ییٚلہِ أمِس ناراض آسکھ، أمِس ہا چھِ رٲض ذاتِ پاکہِ حضرتِ، یا ییٚمِس ہا چھِ رٲض محمد رسول اللہ۔ تِمن تانۍ وُچھ دٔچھُن کُن محمد رسول اللہ، دٔچھُن کُن پھِرنوو جناب محمد رسول اللہ۔ یِمے چھِ حدیث الفاظ، فرموو رسول کائناتن پھِر دٔچھُن روے، تبسم کوٚر محمد رسول اللہ۔ صحابیو ووٚنُس، ٹاٹھۍ نبی، قبرِ منٛز کیٛازِ ترٛووُ تبسم؟ دوٚپنس، ہو، ییٚمۍ ما کوٚر نکاح کِہیٖنۍ، ییٚمۍ ما خانٛدر کوٚر نہٕ کِہیٖنۍ۔ مگر جنتٕچ حوٗر آیہِ ڈَوان ڈَوان، تِم چھِ دپان، أسی نتہٕ أسی کرو خانٛدر۔ وُنہِ اوس خانٛدرُک تہِ سوالٕے۔ یِمن ہا گٔے پانہٕ ؤنۍ ییٖژاہ بھیٖڑ، أکِس حوٗرِ گوٚو مسوار یَلہٕ۔ بہٕ چھُس دَپان، نبی صٲبنہِ چشمانہِ مُبارک گٔژھۍ نہٕ تِم مسوار تہِ وٕچھِنۍ۔ تَوَے پھیُر مےٚ دٔچھُن کُن رو۔ الغرض میانیو جوانو، یہِ موتُک پیالہٕ چھُ سارنٕے چیوٚن۔ آز درٛاو أمۍ گرِ منٛز یہِ بوے، پگاہ نیرِ بیٚیہِ گرٕ منٛز یہِ بوے۔ مگر اِنسانس چھُ سونٛچُن، یہِ موت ہا ووت مےٚ نزدیٖک۔ اگر اِنسان وٕچھِ یَتھ ماہ رمضانس یُس اَسہِ درٛاو، مگر وٕنکیٚنس چھِ سانٮ۪ن مسجدن منٛز بیٚیہِ ترٛےٚ ژور نفر۔ کُس وجہ چھُ ییٚمہِ سۭتۍ أسۍ یِمن مایکن کھٔژ خاے تہِ واز پران پران، مگر سانٮ۪ن دِلن ژٔج نہٕ یہِ خاے؟ سانٮ۪ن دِلن ژٔج نہٕ یہِ خاے۔ اَوَے چھِ اللہ قرآنس منٛز بیان۔ مگر یا چھِ ژےٚ آزمٲیش ذاتِ پاکہِ حضرتِ۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ انشاءاللہ اگر بیٚیہِ ساتہٕ آسہِ تہٕ بیٚیہِ کرو بیان۔ اور أسۍ چھِ، اقبال صٲب چھِ اَسہِ سۭتۍ پران کالجہ بیمناہس اندر۔ أسۍ چھِ یِمن پننہِ طرفہٕ اظہار تعزیت کران۔ اَسہِ بوٗز وُنی کالجس منٛز تہٕ أسۍ سپدے ییٚتہِ حٲضِر۔ بیٚیہِ چھِ أسۍ کاروان اسلامی انٹرنیشنل کہِ ادنا خٲدِم اکھ، تَمہِ طرفہٕ تہِ تۄہہِ تعزیت کران۔ اللہ تعالیٰ بنگو خدایا، ییٚمہِ دربار منٛز یُس یہِ بوے ییٚمہِ گرٕ منٛز درٛاے۔ اَسہِ حظ چھُ کلاس تَمے موٗجوٗب۔ انشاءاللہ بیٚکہِ ساتہٕ ییٚمہِ گرٕ منٛز یُس یہِ بوے درٛاے، خدایا أمِس کٔرۍ زِ مغفرت، جنت الفردوس کَرُس عطا، نبی سُنٛد دیٖدار کَرُس عطا۔ اے عظمت والی خدایا، ییٚمہِ جماعت منٛز یِمن تہِ مول موج درٛامُت، تِمن مغفرت۔ آز درٛاے ییٚمہِ گرٕ منٛز سون یہِ بوے، کَرُس جنت الفردوس عطا۔ قبرِ ہٕنٛدِ عذاب نِش دیٖزٮ۪س نجات، قبرِ ہٕنٛدِ تنگی نِش دیٖزٮ۪س نجات، قبرِ ہٕنٛدِ انہِ گٹہِ نِش دیٖزٮ۪س نجات، قبرِ ہٕنٛدِ چارٕ نِش دیٖزٮ۪س نجات، قبرِ ہٕنٛز سختی نِش دیٖزٮ۪س نجات۔ خدایا، میانٮ۪ن ارواحن کر مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت، ییٚمہِ گرٕ منٛز یِم تہِ وُنیُس تام درٛامٕتۍ تِمن مغفرت، مٲلۍ وطنہِ درٛامٕتۍ تِمن مغفرت، ماجہِ وطنہِ درٛامٕتۍ تِمن مغفرت۔ آز کر خصوصاً یُس نوگُزشتس درٛاے أمِس کر مغفرت۔ سانیو طرفہٕ واتناو ہدیتن ڈٲلۍ ثواب سورۃ الفاتحہ۔ خداس سیدنا محمد۔ الحمد لله۔ اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. بعظمت تکبیرات، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. السلام عليكم ورحمة الله وبركاته.